اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وٕنکیٚنَس پرناو بہٕ کلاس سٔتمہِ جمٲژ ہٕنٛدۍ بچن کٲشِر کِتاب۔ گوٚبرو، سون یُس أزیُک سبق چھُ، سُہ چھُ کانٛبل۔ تہٕ گوٚبرِو، اَسہِ پوٚر ییٚمہِ کانٛبلہِ ہُنٛد پوٚر اَسہِ راتھ پیج نمبر 50 تامَتھ، تہٕ آز پَرو أسۍ پیج نمبر 51۔ تہٕ تُہۍ گوٚبرِو، تُہۍ کھُلٲیِو پَنٕنۍ کِتاب تہٕ پیج نمبر کھُلٲیِوس 51۔ تہٕ ییٚتہِ پٮ۪ٹھ کَرو أسۍ گوٚبرو آز شروٗع۔ راتھ پوٚر اَسہِ گوٚبرو ہیپٹایٹس اے، یِم تہِ ہسا چھِ تِم لۄکٕٹۍ لۄکٕٹۍ نِکۍ کیٚمۍ، یِم نہٕ أسۍ أچھو سۭتۍ چھِ ہٮ۪کان وٕچھِتھ کینٛہہ۔ تہٕ گوٚبرو، یِم کِتھ پٲٹھۍ چھِ، یا یہِ ہیپٹایٹس اے کِتھ پٲٹھۍ چھِ کٲنٛسہِ یِوان موٚنڈمُت ژھیوٚٹ کھٮ۪نہٕ سۭتۍ، یا نٮ۪برٕ اگر أسۍ مٲدانَس منٛز گِنٛدنہِ گژھو تہٕ پَتہٕ یِمو اورٕ واپَس اَتھٕ بُتھ چھَلُن اَصٕل پٲٹھۍ، تَمہِ سۭتۍ چھِ گژھان، یا گنٛدٕ آب چٮ۪نہٕ سۭتۍ چھِ گژھان۔ تَمہِ پَتہٕ وٕچھو گوٚبرو اَسہِ ہیپٹایٹس بی کیٛاہ گوٚو۔ یہِ ہسا چھِ سُہ کانٛبل بٮ۪مٲرۍ، یہِ تہِ ہسا چھِ لۄکٹٮ۪ن یِمَن جراثیٖمَن پٮ۪ٹھ، یُس ہسا زایہِ شُرِس پنٛنہِ ماجہِ ہٕنٛدِ، ماجہِ نِش چھِ میلان، یعنی کہِ لٔگِتھ ہٮ۪کان۔ یا اگر کانٛہہ خوٗن برنہٕ وِزِ کانٛہہ اَکٕے سٕژَن کَرِ یہِ استعمال، اگر یہِ گژھِ، سُہ چھُ ہٮ۪کان بیٚیِس لٔگِتھ۔ یا یِم یِم نقشہٕ چھِ بَناوان، یعنی کہِ ٹیٹوٗز ویٹوٗز چھِ بَناوان، اگر ہسا تٔمِس اِنسانَس ہیپٹایٹس آسہِ، پَتہٕ اگر سُے مِشیٖن کَرو بیٚیِس استعمال، تہٕ تٔمِس تہِ ہیٚکہِ ہیپٹایٹس بی گٔژھِتھ۔ تہٕ گوٚبرو، آز چھِ اَسہِ یِتھ پٲٹھۍ ماسٹر جی ژیتس گژھِ تھاوُن زِ صفٲیی، پاکیزگی تہٕ شوٗژُر چھِ پرٛٮ۪تھ کُنہِ بٮ۪مارِ ہُنٛد روٚٹ۔ وۄنۍ گوٚو، اَمہِ بٮ۪مارِ نِش بچنُک بہتریٖن طریٖقہٕ چھُ اَمِکۍ انجیکشن کرناوٕنۍ۔ کم وٲنٛسہِ ہٕنٛدٮ۪ن شُرٮ۪ن گژھن برونٛٹھے یِم انجیکشن کرناوٕنۍ۔ گۄڈٕنیُک انجیکشن چھُ شُرِس زٮ۪نہٕ وِزِ یِوان دِنہٕ۔ دوٚیِم گژھِ دیُن رٮ۪تن منٛز یِن دِنہٕ تہٕ ترٛیٚیِم گژھِ 6 رٮ۪تن ہٕنٛزِ وٲنٛسہِ منٛز دِنہٕ یُن۔ یِم انجیکشن چھِ پرٛٮ۪تھ جایہِ دٔستیاب۔ بٮ۪مارس پزِ پوٗرٕ پٲٹھۍ علاج تہٕ پرہیز جٲری تھاوُن۔ ڈاکٹر صٲبس نِش گٔژھِتھ مشورٕ کرُن تہٕ لیبارٹری منٛز ٹیسٹ کرُن۔ ہمیشہِ گژھِ ترٛیش گرٛٮ۪کنٲوِتھ چیٚنۍ۔ مکھن لال، اَمہِ بٮ۪مارِ ہُنٛد ترٛیٚیِم درجہٕ کیٛاہ چھُ؟ ماسٹر جی، یہِ بٮ۪مٲرۍ تہِ چھِ اَکہِ جراثیٖم سۭتۍ لاران۔ اَتھ چھِ وَنان ہیپٹایٹس سی، بلکہِ اَمہِ بٮ۪مارِ ہُنٛد ژوٗرمِس درجس چھِ وَنان ہیپٹایٹس ڈی وَنان تہٕ پوٗنٛژمِس درجس چھِس ہیپٹایٹس ای۔ یِم سارے بٮ۪مارِ چھِ لاگہٕ دار۔ یِم تہِ چھِ گنٛدٕ آب چٮ۪نہٕ سۭتۍ لاران۔ بالغ اِنسان، زنان ٲسۍتن یا مرد، چھِ لاگہٕ لدس سۭتۍ خانٛدر کرنہٕ سۭتۍ تہٕ اَمہِ بٮ۪مارِ ہُنٛد شِکار سپدان۔ یِمن بٮ۪مارن روٚٹ کرنہٕ خٲطرٕ چھُنہٕ وُنہِ کانٛہہ انجیکشن درٛامُت۔ جاوید احمد، ماسٹر جی، ییٚلہِ نہٕ وُنہِ کانٛہہ انجیکشن یِمن بٮ۪مارن ہٕنٛدۍ علاج خٲطرٕ بنیومُت چھُے، تیٚلہِ کیٛاہ زن کرو أسۍ؟ ماسٹر جی، وٕچھ سا گوٚبرا، تُہۍ کٔرِو احتیاط، گرٕ تھٲوِو صاف، اوٚنٛد پوٚک تھٲوِو صاف، ہمیشہِ چیٚیِو گرٛٮ۪کنٲوِتھ ترٛیش، ڈاکٹر صٲبس نِش ٲسِو مشورٕ کران حٲصِل، ورزش ٲسِو کران، رٕتۍ اخلاق ٲسِو ورتاوان، کانٛبل بٮ۪مار سُنٛد ژھیوٚٹ مہٕ کھیٚیِو، نم ٲسِو کاسان۔ وۄنۍ گوٚو، بٮ۪مارس اَتھٕ لاگنہٕ سۭتۍ یا ہوا سۭتۍ چھِنہٕ یہِ بٮ۪مٲرۍ لاران۔ ماسٹر جی، دوٚپُن، ماسٹر جی ہسا ووٚن یِمن، ژیتس گژھِ تھاوُن، ژیتس گوٚو گوٚبرو یاد گژھِ تھاوُن زِ صفٲیی، پاکیزگی تہٕ شوٗژر چھِ پرٛٮ۪تھ کُنہِ بٮ۪مارِ ہُنٛد روٚٹ۔ گوٚبرو دوٚپُن، صفٲیی، پاکیزگی یا صفٲیی، یعنی شوٗژر تہِ گوٚو گوٚبرو صفٲیی، یہِ ہسا چھِ پرٛٮ۪تھ کُنہِ بٮ۪مارِ کیٛاہ کران؟ روک تھام کران، روٚٹ کران۔ وۄنۍ گوٚو، اَمہِ بٮ۪مارِ نِش بچنُک بہتریٖن طریٖقہٕ چھُ اَمیُک انجیکشن کرناوٕنۍ۔ دوٚپ، مگر اصلی طریٖقہٕ کیٛاہ چھُ اَمیُک بہتریٖن طریٖقہٕ؟ کہِ أسۍ ہسا آسو کران وقتہٕ وقتہٕ انجیکشن اَمِکۍ۔ کم وٲنٛسہِ ہٕنٛدٮ۪ن شُرٮ۪ن گژھن برونٛٹھے یِم انجیکشن کرناوٕنۍ۔ گوٚبرو، یِم شُرۍ کم وٲنٛسہِ آسن، تہٕ یِمن ہسا گژھن برونٛٹھے کرناوٕنۍ یِم انجیکشن۔ گۄڈٕنیُک انجیکشن چھُ شُرِس زٮ۪نہِ وِزِ یِوان دِنہٕ۔ گۄڈٕنیُک انجیکشن کر چھِ کران شُرِس؟ سٹارٹسَے، یُتھُے یہِ زٮ۪وان چھُ، یُتھُے چھِس کران انجیکشن۔ دوٚیِم گژھِ 2 رٮ۪تن منٛز یُن دِنہٕ۔ دوٚیِم انجیکشن کیٛاہ گژھِ گوٚبرو؟ 2 رٮ۪تن منٛز یُن دِنہٕ۔ تہٕ ترٛیٚیِم گژھِ 6 رٮ۪تن ہٕنٛزِ وٲنٛسہِ منٛز دِنہٕ یُن۔ تہٕ گوٚبرو، ترٛیٚیِم انجیکشن یُس چھُ، یہِ گژھِ بچس 6 ریٚتہِ منٛز دِنہٕ یُن۔ یِم انجیکشن چھِ پرٛٮ۪تھ جایہِ دٔستیاب۔ گوٚبرو، یِم چھِ پرٛٮ۪تھ کُنہِ ہیلتھ سینٹرن پٮ۪ٹھ یِم انجیکشن دٔستیاب۔ بٮ۪مارس پزِ پوٗرٕ پٲٹھۍ علاج تہٕ پرہیز جٲری تھاوُن۔ دَپان گوٚبرو، یُس بٮ۪مار آسہِ، یَس یِم ہیپٹایٹس A، B، C، D یا E آسہِ، دَپان أمِس بٮ۪مارس کیٛاہ سا گژھِ گوٚبرو پوٗرٕ علاج کرُن تہٕ پرہیز کرُن۔ گوٚبرو، تۄہہِ چھُو پَے ہیپٹایٹس C تہٕ D تہٕ E یُس چھُ، یِمن چھُنہٕ وُنہِ علاج درٛامُت کینٛہہ، یعنی کہِ یِمن چھُنہٕ وُنہِ کانٛہہ تہِ دوا کینٛہہ۔ ڈاکٹر صٲبس نِش گٔژھِتھ مشورٕ کرُن تہٕ لیبارٹری منٛز ٹیسٹ کرناوُن۔ ڈاکٹر صٲبس سۭتۍ گژھِ کرُن مشورٕ، بیٚیہِ گژھِ کرُن وِزِ وِزِ لیبارٹری منٛز ٹیسٹ۔ ہمیشہِ گژھِ ترٛیش گرٛٮ۪کنٲوِتھ چیٚنۍ۔ گوٚبرو، بیٚیہِ ہسا گژھِ ترٛیش ہمیشہِ چیٚنۍ کیٛاہ؟ گرٛٮ۪کوِتھ۔ یعنی کہِ ٹھنڈٕ یِتھ پٲٹھۍ گژھِ نہٕ ترٛیش چیٚنۍ گرٛٮ۪کوٕنے کینٛہہ۔ مکھن لال، اَمہِ بٮ۪مارِ ہُنٛد ترٛیٚیِم درجہٕ کیٛاہ چھُ؟ مکھن لال ووٚتھ، دوٚپُن، "ہے ماسٹر جی، ماسٹر جی، ترٛیٚیِم درجہٕ کیٛاہ چھُ؟" ماسٹر جی، یہِ بٮ۪مٲرۍ تہِ چھِ اَکہِ جراثیٖم سۭتۍ لاران، اَتھ چھِ وَنان ہیپٹایٹس C۔ دوٚپمَس، گوٚبرو، یہِ تہِ ہسا چھِ اَکہِ بٮ۪مارِ سۭتۍ یا اَکہِ لۄکٹہِ جراثیٖم سۭتۍ لاران، اَتھ چھِ وَنان ہیپٹایٹس C۔ بلکہِ اَمہِ بٮ۪مارِ ہُنٛد ژوٗرمِس درجس چھِ ہیپٹایٹس D وَنان تہٕ پوٗنٛژمِس درجس ہیپٹایٹس E۔ یِم سارے بٮ۪مارِ چھِ لاگہٕ دار۔ دوٚپ گوٚبرو، اَمہِ پَتہٕ چھِ بیٛاکھ ہیپٹایٹس C، hepatitis D تہٕ ہیپٹایٹس E، یعنی یِم پانٛژھ ہسا چھِ اَمِکۍ قٕسم۔ یِم سٲری چھِ گوٚبرو لاگہٕ دار۔ لاگہٕ دار گوٚو یُس أکِس بٮ۪مارِس پٮ۪ٹھ بیٚیِس لارِ۔ یِم تہِ چھِ گنٛدٕ آب چٮ۪نہٕ سۭتۍ لاران۔ گوٚبرو، یہِ ہیپٹایٹس یُس یہِ چھُ گوٚبرو A، B، C، D تہٕ E، دوٚپ گوٚبرو، یہِ چھُ زیادٕ پَہنَس لاران کَمہِ سۭتۍ؟ گنٛدٕ آب چٮ۪نہٕ سۭتۍ۔ بالغ اِنسان، زنان ٲسۍتن یا مردٕ، چھِ لاگہٕ لدٕ سۭتۍ خانٛدٕ کرنہٕ سۭتۍ تہِ اَمہِ بٮ۪مارِ ہُنٛد شِکار سپدان۔ دَپان گوٚبرو، بالغ موہنیو ٲسِن یا زنان ٲسۍتن، اگر یِمو دۄیو منٛز کٲنٛسہِ سۭتۍ کٲنٛسہِ یہِ ہیپٹایٹس C، D یا E آسہِ، یہِ ہیٚکہِ أمۍ سٕنٛدِس خانٛدارَس لٲرِتھ۔ اگر خانٛدارَس اوس، یہِ ہیٚکہِ زنانہِ لٲرِتھ۔ تہٕ یِمن بٮ۪مارن روٚٹ کرنہٕ خٲطرٕ چھُنہٕ وُنہِ کانٛہہ انجیکشن درٛامُت۔ گوٚبرو، یہِ ہیپٹایٹس C، D تہٕ E، دوٚپ، اَمہِ خٲطرٕ چھُنہٕ وُنہِ کانٛہہ تہِ انجیکشن درٛامُت۔ جاوید احمد، ماسٹر جی، ییٚلہِ نہٕ وُنہِ کانٛہہ انجیکشن یِمن بٮ۪مارن ہٕنٛدِ علاج خٲطرٕ بنیومُت چھُ، تیٚلہِ کیٛاہ زن کرو أسۍ؟ دوٚپُس، ہے ماسٹر جی، ماسٹر جاوید احمد، دوٚپُس، اگر نہٕ حظ وۄنۍ یِمن خٲطرٕ کانٛہہ علاج چھُنہٕ بنیومُت، یِم کانٛہہ انجیکشن چھِ بنان، تیٚلہِ کیٛاہ ہٮ۪کن یِم کٔرِتھ؟ ماسٹر جی، وٕچھ سا گوٚبرا، تُہۍ کٔرِو احتیاط۔ دوٚپمَس، ہے گوٚبرا، اَتھ حظ چھُ کَرُن احتیاط۔ گَرٕ تھٲیِو صاف، پَنُن گَرٕ تھٲیِو صاف، اوٚنٛد پوٚک تھٲیِو صاف، یعنی کہِ پَنُن اوٚنٛد پوٚک تھٲیِو صاف۔ ہمیشہِ چیٚیِو گرٛٮ۪کنٲوِتھ ترٛیش۔ ڈاکٹر صٲبَس نِش ٲسِو مشوَرٕ کران حٲصِل۔ دوٚپُن، کیٛاہ گژھِ کَرُن؟ گرٛٮ۪کوِتھ ترٛیش چیٚیِو۔ ڈاکٹر صٲبَس نِش ٲسِو وِزِ وِزِ مشوَرٕ حٲصِل کران۔ ورزش ٲسِو کران، ورزش ٲسِو کران، رٕتۍ اخلاق ٲسِو ورتاوان، یعنی کہِ بیٚیَن سۭتۍ ٲسِو رُت ورتاوان۔ کامبلہِ بٮ۪مار سُنٛد ژھیوٚٹ مہٕ کھیٚیِو۔ بیٚیہِ یُس کامبل بٮ۪مار آسہِ نا، گوٚبُر، أمۍ سُنٛد ژھیوٚٹ گژھِ نہٕ کھیوٚن کینٛہہ۔ نم ٲسِو کاسان، بیٚیہِ یِم نم چھِ گوٚبُر، یِم گژھن کاسٕنۍ، یعنی کہِ یِم گژھن ہیٚنۍ۔ وۄنۍ گوٚو بٮ۪مارَس اَتھٕ لاگنہٕ سۭتۍ یا ہوا سۭتۍ چھُنہٕ یہِ بٮ۪مٲرۍ لاران۔ مگر اَکھ چیٖز چھُ گوٚبرو، أمِس بٮ۪مارَس اَتھٕ لاگنہٕ سۭتۍ یا أمِس نِش بیٚہنہٕ سۭتۍ چھُنہٕ گوٚبرو یہِ بٮ۪مٲرۍ لاران کینٛہہ۔ تہٕ آز پٮ۪ٹھ ٲسِو تُہۍ سٕژ، پَگاہ یِم برٛونٛہہ کُن۔ بِہِو خۄدایَس حوالہٕ، خدا حافظ۔